گرن منز الحمدللہ بڑ بت مس اگر تت ٹھیک پٹھ میت لٹوت ہکون یعنی کھڑا نفر امس زیادہ لگان جائے کی لیکن اگر کان لٹوت تھون شیرت تھون اگر باتھ روم یوتا بوڑ چھ غسل خان گرس مز اس ہکو آرام سان میتس تت تہ غسل دت اس پز نہ پنن پان مشقتس مز تراون کی حز السلام علیکم ورحمۃ اللہ وبرکاتہ محترم ناظرین کرام وکین کی ملاقات مقصد زی چونکہ مرن اخ حقیقت اخ اور مرن پتن اس مذہب کی تعلیمات دچمس یم زندہ اس گزرو تمس غسل دن چاہے مرد گزرے چاہے مرد مستورات گزرے مرد دن مردن غسل مستورات دن مستوراتن غسل غسل کت پٹ دمو ات مس کی کمزوری چھوٹے چھوٹے کر بہ عرض گوڈنیک چیز غسل دن خاطر وشن آب استعمال کرن یہ وشن آب کیا استعمال کرنا تک صفائی مز مددگار بنا یہ وشن آب ات پٹ اس گرس مز وشن آب اس گیزرس مز آسان مچ تل آسان یہ ہیکو اس تتی کڑت ام خاطر زون زالون ضروری کی یا مس بانن مز آب وشنیت تت پٹھ گاسو ہور تھاونے چھن کانہ تہ ضرورت چونکہ پران زمان اوس آب زندسی پٹھ یہ وشناون ایوان آز چھ گرس مز وشن آب موجود آسان انسان ہیکہ گرس مز موجود وشن آب ٹھیک پٹھ استعمال کرت یا اگر نہ گرے اوس وشن آب کہین سہ ہیکہ گیسس پٹھ آب وشنوت آب وشناون خاطر چھن زون زالنی ضرورت کہین آب یت نیم گرم آب گژھ آسن یعنی ہلکہ سک وشن آب اکھ کتھ اور دوم چیز یم سات اس غسل دن خاطر گژھو غسل دن خاطر گژھ نہ بیڑ کرنی کی پرت کانہ نفر پن غسل پانے کران زندہ آسان اس زندہ غسل پانے کران اور پان زندہ غسل چاہے پتہ سہ سنت غسل فرض غسل اس پانے سہ کران مثلاً اگر اس فرض غسل کرو غسل گو واجب چاہے مردس چاہے خواتینن تم پانے غسل کران تت مز کیا تم کران استنجا کرت گوڈ کران پنن صفائی اگر بدنس پیٹھ کی ناپاکی لرت آس ٹھیک اتھے پاٹھ یہ میت نفر گزریومت امس کرن صفائی آب دس کرو امس ام خاطر بڑ مشقت کران خاص پاٹھ شہرن گامن مز زی آز چھن اس بوتل کھلا تم کی یمن بوتل کھلن مز میچ استعمال گسان اس کرن استنجا کرنا پتن سیدھے آب استعمال اس لیے سات میتس غسل دمو تت چھن لازمی میچ زانے کی اس ہیکو آب سیت استعمال کرت البتہ بیک سندس سترس چھن ات لاگن برائے راست جائز کہین تم موجب چھوان اتھن مز گلاوز لاگن چاہے تم کپرو استن یا بی کنک چیز گلاوز استن تم ہیکو اس لگت تاکہ اس گسن برائے راست ام سندس باڈی ام سندس سترس سے ٹچ کی امس ہیکو اس آب ترویت استنجا کورس پتہ بروٹ کور استنجا آرام سان کھوور ات سیت پردچ دج تھو اس پردہ آسان امس میتس پیٹھ ستر جائے پیٹھن سو گس کھل ڈل پردہ آسن تاکہ تت مز گوس تمس ستر اس مرد ستر چھ مرد سندس حقس مز تن پیٹھن کوٹھو بون تائیں سری پتہ بروٹ جائے اس سترس مز گس پردس مز روزن سٹھا ضروری ام پتہ امس میتس وار کر وضو کرن یت پٹھ اس پنن وضو کران چھ مثلاً امس ما ہیکو اس آب ٲسس مز بھرت نہ نستہ مز بھرت توے یہ تتھ ہش کرن یعنی اتھس مز یہ کپر پیوتا کاٹن پیوتا تراون اور امس یہ ٹھیک پٹھ ٲسس دچھن کھوور ٹھیک پٹھ پھشن دین اور اتھے پٹھ پتہ کھوور کسس سیت دونونی نکوارن مز تتھ ہش کرن ام پتہ چھلوس ٹھیک پٹھ بوت اور نستہ مز اگر کاٹن پیوتا روزس تاکہ امس گوس نہ جسمس اندر آب گژھن کی حز ام پتہ چھلو دشوے نر امس گوڈ دچھن پتہ کھوور پتہ کروس کلس مسا اور تم پتہ چھلوس کھور دشوے گو وضو کمپلیٹ ات پٹھ غسل جناب تو بروٹ پن وضو مکمل کران ام پتہ تروس ٹھیک پٹھ کلس وار وار آبہن پتہ بروٹ اور صابن تسس متن تو صابن تتوس اور ام پتہ دمو امس میتس کھوور لر یعنی دچھن پاس کرون ہیور پہنس تاکہ تروس دچھنس پاسس ٹھیک پٹھ آب لوٹ اک ز اور ام پتہ پھرون دچھنہ لر تروس کھوور پاسس ٹھیک پٹھ آبہن یہ آب وو تمس ام پتہ صابن استعمال کرن یا اس بی کانہ چیز استعمال کرن سہ ہیکو اس ٹھیک پٹھ استعمال کرت ٹھیک پٹھ تسلی گژھ امس ووت آب اور ام پتن سہ مشک کوفور آسان ام موجوب تراون یوان تاکہ یت مز روز سہ مشک روز امس موجود یت مز نہ کینہہ جانور یا موزی جانور امس قریب جلدی گژھن کی حظ مشک کوفور ات آبس مز ترو یہ گو غسل
اَمہِ پَتہٕ کَرون یہِ خۄشک. اَمہِ خٲطرٕ چھَنہٕ کانٛہہ لٲزمی کَپر ژادرا کینٛہہ. گَرَس منٛز یِم تولیہ اَسہِ موٗجوٗد چھِ أسۍ ہٮ۪کو آرام سان تَمہِ تولیہ سۭتۍ پَنُن یہِ میت صاف کٔرِتھ اور سُہ پَزِ نہٕ ضایہِ کَرٕنۍ کینٛہہ, سُہ ہٮ۪کو نہٕ پَتہٕ چھٔلِتھ ٹھیٖک پٲٹھۍ اِستعمال تہِ کٔرِتھ حظ. یِتھَے پٲٹھۍ یُس سَترٕچ جایہِ اَسہِ کَپر ژادر أمِس ترٲومٕژ چھِ, دَجہِ ہن ترٲومٕژ چھِ, سُہ پَزِ نہٕ ضایہِ ژھٕنٕے کٔرِتھ, سُہ گٔے چھَلٕنۍ اور چھَلنہٕ پَتہٕ اِستعمال کَرٕنۍ یَتھ کامہِ منٛز. مُسلمانَس پَزِ نہٕ پَنُن مال ضایہِ کَرُن حظ کینٛہہ. غسلَس منٛز چھُ یِمن چیٖزَن ہُنٛد خیال تھاوُن. اَکھ چیٖز یی بیٚیہِ زِ مَیتَس کَتھ رُخَس پٮ۪ٹھ تھاوُن, یَتھ رُخَس پٮ۪ٹھ تَتہِ جاے آسہِ مُمکِن, تِکیازِ مُختٔلِف حالات سانٮ۪ن جایَن ہٕنٛدۍ, یَتھ رُخَس پٮ۪ٹھ مُمکِن چھُ تَتھ رُخَس پٮ۪ٹھ ہٮ۪کون تھٲیِتھ. یعنی أمِس قبلَس کُن روزنا کھۄر, تیٚلہِ چھُ روزان تٔمِس کَلَس تَل تھوڑا سا تھزر ہیوٗ, تٔکی ہیوٗ باسان سُہ, چاہے پَتہٕ پَچہِ پیٖس آسہِ ہا, سیرِ پیوٗنٛت آسہِ ہا, چاہے پَتہٕ گاسوٗ آر آسہِ ہا, سُہ یہِ تھاونہٕ. اَگر نہٕ یِتھ پٲٹھۍ موقعہٕ آسہِ مَیت تھاونَس کِہیٖنۍ, تیٚلہِ ہٮ۪کون أسۍ آرام سان شُمال جنوٗب تھٲیِتھ, اگر نہٕ مشرق مغرب مُمکِن چھُ کیٚنٛہہ, شُمال جنوٗب تھاوُن یا یِژھ تَتہِ جاے چھِ. اور دوٚیِم چیٖز, أسۍ چھِ وَندٕ اکثر بیشتر چھُ وَندٕ آسان ییٚتہِ, اور شہرَن منٛز یا گامَن منٛز چھَنہٕ وۄنۍ جایی تیٖژ کِہیٖنۍ. گَرَن منٛز چھُ الحمدُاللہ بٔڑۍ باتھ روٗم اَسہِ آسان, اگر تَتہِ ٹھیٖک پٲٹھۍ أسۍ مَیت لِٹٲوِتھ ہٮ۪کون, یعنی کھڑا نفر, أمِس چھَنہٕ زیادٕ لَگان جاے کینٛہہ, لیکِن اگر کانٛہہ لِٹٲوِتھ تھاوُن, شیٖرِتھ تھاوُن, اگر باتھ روٗم یوٗتاہ بوٚڑ چھُ غسل خانہٕ گَرَس منٛز, أسۍ ہٮ۪کو آرام سان مَیتَس تَتہِ تہِ غسل دِتھ. اَسہِ پَزِ نہٕ پَنُن پان مَشقتَس منٛز ترٛاوُن کینٛہہ حظ. یہِ حظ غسلَس مُتعلِق کینٛہہ کَتھ. مُمکِن چھُ تۄہہِ آسہِ کَتھ سَمٕجھ آمٕژ. اللہ تعالیٰ دیٖنو تۄہہِ تہِ عمل کَرنُک توفیٖق, مےٚ تہِ دیٖن عمل کَرنُک توفیٖق. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.